السلام علیکم۔ گرِکٮ۪ن پیوٚو زوٚن زِ آز کھٮ۪مہو مُجہِ تہٕ گازرِ سیُن۔ واریاہ مزٕدار سیُن۔ مُجن تہٕ گازرٮ۪ن چھُ واریاہ طاقتی سیُن بنان، تہٕ مےٚ کٔر کوٗشِش کہِ یہِ بناوٕ بہٕ واریاہ سہل تہٕ آسان۔ تہٕ پٔکِو کرو شروٗع۔ میانہِ ماجہِ اوس کٔڑمٕتۍ وارِ منٛز یِم اوٚڑ اوٚڑ کِلوٗ گازرِ تہٕ مُجہِ۔ یِم مُجہِ تہٕ گازرِ چھَجہِ اَسہِ گۄڈٕنٮ۪تھ، تہٕ وۄنۍ چھِ میٲنۍ موج یِمن زٕلان، اَمہِ پتہٕ یِمن نِکراوان۔ ییٚلہِ تہِ أسۍ مُجہِ تہٕ گازرِ رَنو، تہٕ یِمن چھِ اَسہِ زٲجہِ زٲجہِ پٔترِ کَرٕنۍ، یِتھ کٔنۍ میانہِ ماجہِ چھِ کٔرمٕژ، یِتھَے کٔنۍ۔ سبزی نِکرٲیِتھ چھَجہِ اَسہِ یِم مُجہِ تہٕ گازرِ صحیح پٲٹھۍ تہٕ کَرِ صاف۔ یِم پھِرِ مےٚ یَتھ چھانہِ منٛز تہٕ کَڑِمَس آبہٕ گرٛاے زٕ ژور بیٚیہِ۔ تہٕ اَمہِ پتہٕ اوٚن مےٚ رۄہنہٕ پھٔلۍ 10-12 تہٕ یِم دٔگۍ مےٚ یَتھ نیامہِ منٛز تہٕ یَتھ رۄہنَس بنوو مےٚ پیسٹ۔ اگر تۄہہِ مِکسر گرٛاینڈر چھُو، تُہۍ ہیٚکِو تَتھ منٛز تہِ یَتھ رۄہنَس پیسٹ بنٲیِتھ۔ یَپٲرۍ اوس مےٚ پریشر کُکر کِس بانَس منٛز تھوٚمُت تیٖل گرم کٔرِتھ۔ گیس کوٚر مےٚ بنٛد، یہِ گوٚو وۄنۍ ٹھنڈٕ یہِ تیٖل، تہٕ تیٖل ٹھنڈٕ گٔژھتٕے ترٛوو مےٚ اَتھ منٛز یہِ مُجہِ تہٕ گازرِ سیُن۔ ییٚتٮ۪ن ترٛٲے مےٚ اَتھ نوٗنہٕ چمچہٕ زٕ تہِ اوٗرۍ۔ تہٕ ییٚتٮ۪ن چھُ مےٚ پھل تیٖل استعمال کوٚرمُت۔ پھل تیٖلَس پٮ۪ٹھ چھُ گژھان یہِ مُجہِ تہٕ گازرِ سیُن واریاہ اَصٕل۔ تہٕ یہِ رَلاوہون أسۍ صحیح پٲٹھۍ تہٕ دِمہوس تٔلِنۍ۔ اَتھ نیرِ اورٕ آب، سُہ آب شرٛوپراوہوس تہٕ کَرہون لایٹ برٛاوُن، ہلکہٕ برٛاوُن کَرہون یہِ مُجہِ تہٕ گازرِ سیُن، زیادٕ زالہون نہٕ کینٛہہ۔ یُتھُے یہِ تیار گژھِ تہٕ تیُتھُے ترٛاوو أسۍ یہِ رۄہنہٕ پیسٹ اوٗرۍ، یُس اَسہِ تیار کریو وٕنی۔ تہٕ اَمہِ پتہٕ رلاوو یہِ رۄہنہٕ پیسٹ أسۍ یِمنٕے گازرٮ۪ن سۭتی۔ تہٕ وۄنۍ ترٛاوو أسۍ یَتھ باقٕے مسالہٕ تہِ اوٗرۍ۔ یَتھ ترٛاوٕ بہٕ یہِ جاوین چمچہٕ اکھ، زِرۍ چمچہٕ اوٚڑ، بٕڈٕ ٲلہٕ اکھ، سبٕز ٲلہٕ ترٛےٚ، بیٚیہِ رۄنٛگہٕ پھٔلۍ زٕ تہٕ مرژٕ پھٔلۍ زٕ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ بٲدیان پاوڈر 2 چمچہٕ، دانہِ وَل پاوڈر 1 چمچہٕ، شونٛٹھ پاوڈر اوٚڑ چمچہٕ، لیٚدرِ چمچہٕ اکھ، مرژٕوانٛگن پاوڈر چمچہٕ زٕ بٔڑۍ ہی۔ تہٕ یِم مسالہٕ ترٛٲیِتھ رلاوہون یہِ یِمنٕے گازرٮ۪ن تہٕ مُجن سۭتۍ۔ تہٕ تَلہٕ چھُ گیس لوٚتُے، لٔتسٕے پٮ۪ٹھ کَرہون أسۍ یہِ تیار۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ یہِ آبہٕ مَگ اَکھ بوٚڑ ہیوٗ، یہِ چھُ 1.5 لیٖٹر آب، تہٕ رَلاوو یہِ بیٚیہِ۔ تہٕ صحیح پٲٹھۍ یہِ رٔلِتھ چھُ وۄنۍ اَسہِ یہِ تیار کَرُن۔ بہٕ تھاوٕ پٮ۪ٹھٕ یَتھ ڈَکھنہٕ بنٛد کٔرِتھ تہٕ أسۍ دِمو گۄڈٕنٮ۪تھ یَتھ سٹیٖم۔ أسۍ دِمو یَتھ سٹیٖم یوٗت کال یَتھ زٕ سیٖٹی نیرَن۔ بَس زٕے سیٖٹی چھِ یَتھ دِنۍ۔ تہٕ یِم زٕ سیٖٹی نیٖرِتھ کَرو أسۍ گیس بیٚیہِ بنٛد۔ أسۍ کھولو یَتھ یہِ ڈَکھنہٕ تہٕ کَرہون وۄنۍ أسۍ یہِ لٔتسٕے پٮ۪ٹھ تیار، یوٗت کال یہِ سورُے رَس وۄنۍ یَتھ شرٛپہِ۔ یہِ گژھِ پوٗرٕ خۄشِک گژھُن تہٕ کینٛہہ ٹایم گٔژھتٕے گوٚو وۄنۍ یہِ گازرِ تہٕ مُجہِ سیُن اَسہِ تیار۔ وٕچھِو حظ، رَس تہِ شرٛپیو تہٕ گازرِ تہٕ مُجہِ تہِ سیٚنہِ۔ تہٕ اَمہِ پَتہٕ والو أسۍ یہِ بۄن، مےٚ أنۍ یَپٲرۍ یہِ کَوٕلۍ، تہٕ کَولہِ منٛز پھِرہون أسۍ یہِ گرما گرم۔ وٕچھِو حظ، کیُتھ زبردست گازرِ تہٕ مُجہِ سیُن بَنیو اَسہِ۔ پٮ۪ٹھٕ ترٛاوٕ بہٕ اَتھ ہوٚکھ پُدنہٕ پیوٚنٛد سجاونہٕ باپتھ، تہٕ اَتھ چھُ اَمہِ سۭتۍ یِوان واریاہ مَزٕ۔ تہٕ کھٮ۪مہون أسۍ یہِ گرما گرم تٔتِس تٔتِس بَتَس سۭتۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک گازرِ تہٕ مُجہِ سیُن پَسنٛد آمُت۔ اِنشاءاللہ سَمکھو بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔